أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. لله ملك السماوات والأرض يخلق ما يشاء يهب لمن يشاء إناثا ويهب لمن يشاء الذكور. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. سامعین و ناظرین، السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ٹاپک آسِوٕ تۄہہِ معلوٗم سپدیومُت کہِ یہِ کتھ متعلق چھُ۔ بیٹی اللہ کی رحمت ہے، یعنی کہِ اکھ کوٗر چھِ خۄداے سٕنٛز اکھ رحمت اکھ آسان۔ اللہ تعالیٰ فرماوان قرآن مجیدس منٛز، للہ ملک السماوات والارض، آسمانن تہٕ زٔمیٖنن ہٕنٛز سلطنت چھِ فقط خۄداے سٕنٛز خٲطرٕ۔ آسمانن تہٕ زٔمیٖنن ہٕنٛز بادشٲہی چھِ، سلطنت چھِ خۄداے سٕنٛدِ خٲطرٕ۔ یخلق ما یشاء، سُہ یہِ یژھِ تہِ کرِ پٲدٕ۔ یہب لمن یشاء اناثا ویہب لمن یشاء الذکور، ییٚمِس یژھِ تٔمِس کرِ لڑکی عطا، کورِ عطا، اور ییٚمِس یژھِ تٔمِس کرِ لڑکہٕ عطا، نیٚچی عطا۔ گوٚو معلوٗم سپُد کہ کچھ پیدا کرنا، کٲنٛسہِ لڑکی دِنۍ، کٲنٛسہِ لڑکہٕ دیُن، یہِ چھُ صرف طاقت پروردگار عالمیٖنس۔ یہِ چھِ مرضی پروردگار عالمیٖن سٕنٛز۔ ییٚمِس یژھِ تٔمِس دی کوٗر، اور ییٚمِس یژھِ تٔمِس کرِ نیٚچوٗ عطا۔ یہِ چھُ صرف پروردگار عالمیٖنس تام۔ لیکن کینٛہہ جوان بے خبر آسنہٕ کِنہِ اتھ حدس پٮ۪ٹھ تِم پتہٕ واتان کہِ ییٚلہِ یِمن کانٛہہ کوٗر چھِ اللہ تعالیٰ عطا کران، ییٚلہِ یِمن کوٗر چھِ زٮ۪وان، پتہٕ چھِ یہِ پننہِ خاندارنہِ سۭتۍ ناراض گژھان۔ لیکن أمِس جوانس چھنہٕ آسان یہِ پتہ کینٛہہ کہِ یہِ کوٗر کٔمۍ دِژ مےٚ۔ أمِس چھنہٕ یہِ پتہ آسان کہِ یہِ کوٗرے چھِ خۄداے سٕنٛز رحمت اور یہِ رحمتٕے ترٛٲو مےٚ وٕنکٮ۪ن پروردگار عالمیٖنن پانے۔ لیکن یہِ چھُ أمِس گرٕ واجنہِ سٮ۪ٹھاہ ناراض گژھان۔ بہرحال، أمۍ سُنٛد چھُنہٕ اتھ منٛز آسان کانٛہہ قصوٗرٕے۔ أمِس گرٕ واجنہِ ہُنٛد چھُنہٕ کانٛہہ قصوٗرٕے آسان اتھ منٛز۔ کیازِ اللہ تعالیٰ پانے فرماوان، یہِ بہٕ یژھٕ تہِ کرٕ پٲدٕ، ییٚمِس یہِ دِمہٕ، تہِ دِمس۔ کٲنٛسہِ دِمہٕ کوٗر اور کٲنٛسہِ دِمہٕ لڑکہٕ، یہِ چھُ میٲنِسٕے اتھس تام۔ گوٚو میانیو عزیٖزو، ییٚمِس کوٗر کرِ پروردگار عالمیٖن عطا، زٲنۍزیو کہِ أمِس پٮ۪ٹھ ترٛٲو پروردگار عالمیٖنن اکھ بٔڑ رحمت اکھ۔ ناراض چھُنہٕ گژھُن بالکل تہِ کِہیٖنۍ، پریشان چھُنہٕ گژھُن بالکل تہِ کِہیٖنۍ۔ کٲنٛسہِ دی نیٚچوٗ، یہِ تہِ دیُت پروردگارنٕے۔ کٲنٛسہِ آیہِ کوٗر دِنہٕ، یہِ تہِ دِژ پروردگار عالمیٖننٕے۔ اور اللہ تعالیٰ ہن فرموو پانے کہِ کوٗر ہو چھو میٲنۍ رحمت۔ سُہ مۄہنیو چھُ، سُہ انسان، سُہ شخص چھُ خوش نصیب، ییٚمِس کوٗر کرِ عطا ذاتِ پاکہِ حضرتِ اللہ۔ بہرحال، اتھ پٮ۪ٹھ گژھِ نہٕ پتہٕ جھگڑٕ یُن بالکل تہِ کِہیٖنۍ تُلنہٕ میانیو عزیٖزو، کیازِ کہِ کوٗر چھو پروردگار عالمیٖن سٕنٛز اکھ بٔڑ بار رحمت اکھ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرماوان کہِ حضور علیہ الصلوۃ والسلامو فرموو، ییٚمِس شخصس کورِ چھِ، ییٚمِس شخصس کورِ چھِ، سنبھٲلِن، دیکھ بھال تہِ کٔرنکھ، پٲلِن، یوٚتام کہِ بٔڑۍ بٔڑۍ گٔے۔ پتہٕ کٔرٕن کٲم، پتہٕ کوٚرُن یِہُنٛد نکاح۔ پتہٕ کوٚرُن یِمن خاندر۔ أمِس شخصہٕ سٕنٛدِ خٲطرٕ چھِ یِم جہنمس منٛز اکھ آڑ بنان۔ یعنی کہِ جہنمس منٛز چھِ أمِس شخصہٕ سٕنٛدِ خٲطرٕ اکھ دیوار پٲدٕ یِم گژھان، اکھ دیوار بنان۔ میانیو عزیزو، بیٚیہِ چھِ ییٚتہِ فرماوان حضور علیہ الصلوۃ والسلام فرموو، ییٚمِس شخصس کورِ آسن، پتہٕ سنبھٲلِن، دیکھ بھال تہِ کٔرنکھ، پٲلِن اصل پٲٹھۍ، یوٚتام تہِ أمۍ کوٚر صبر یِمن کورٮ۪ن پٮ۪ٹھ، أمۍ کوٚر صبر۔ کیٛاہ فرماوان؟ اس کو صبر سے انجام دے تو یہ لڑکیاں اس کے لیے جہنم سے آڑ بن جائیں گی۔ یِم لڑکی چھِ أمۍ سٕنٛدِ خٲطرٕ جہنمس منٛز اکھ آڑ بنان، اکھ دیوار بنان۔ بہرحال میانیو عزیزو، حدیثن منٛز کۭتیاہ حدیث دِمہو بہٕ تۄہہِ میانیو عزیزو؟ امہِ موٗجوٗب پیوم اختتام یہِ ہسا یہِ کرُن، یُتُے ونُن، کیازِ کہِ ویڈیو گژھِ ہا پتہٕ زیادٕ بوٚڑ۔